بسم الله الرحمن الرحيم. السلام عليكم ورحمة الله وبركاته. آز چھُ درس قطر الندى وبدل الصدى۔ اَمہِ کہِ چھُ اَسہِ آز پَرُن فعلِ امر۔ فعلِ ماضیَس متعلق ووٚن اَسہِ، آز چھُ اَسہِ وَنُن فعلِ امر۔ ولما فرغت من ذكر علامات الماضي وحكمه وبيان ما اختلف فيه منه۔ دوٚپُن، ولما فرغت، ییٚلہِ بہٕ فارغ گوٚوُس، ییٚلہِ مےٚ مۄکلوو ؤنِتھ کہِ ماضیٕچ علامت کیٛاہ چھِ، تَمیُک حُکُم کیٛاہ چھُ، تَمیُک بیان کیٛاہ چھُ، تَمِکۍ اختلافات کیٛاہ چھِ، یہِ کوٚر اَسہِ سورُے بیان۔ ثنيت بالكلام على فعل الأمر۔ وۄنۍ کرو أسۍ فعلِ امرس متعلق کلام، کتھ۔ فذكرت أن علاماته التي يعرف بها مركبة من مجموع شيئين۔ دپان، فذكرت، بس میں نے ذکر کیا، أن علاماته التي، اس کی علامت، اب اس کی علامت، یعنی فعلِ امرٕچ علامت۔ يعرف بها، یہِ چھِ یِوان پرٛزناونہٕ، مركبة من مجموع شيئين، دۄیو چیٖزو سۭتۍ۔ وهما، تِم زٕ چیٖز کیٛاہ چھِ؟ دلالته على الطلب۔ گۄڈٕنیتھ ہسا گژھِ فعلِ امر چھِ اَمہِ تیٚلہِ فِکرِ تران کہِ یہِ ہسا چھُ طلب کران، ژھانڈان کیٛاہ تام۔ وقبوله ياء المخاطب، بیٚیہِ ہسا چھُ کران یہِ یائے مخاطبہ قبول۔ یعنی زٕ چیٖز۔ اکھ گوٚو دلالت چھُ کران یہِ طلب، یعنی ژھانڈان کیٛاہ تام۔ دوٚیِم، بیٚیہِ ہسا چھُ قبول یہِ کران یائے مخاطب، یعنی یا۔ نحو، مثال، قم۔ قم چھِ أسۍ وَنان، اَکھ چھِ اَتھ منٛز، فإنه دال على طلب القيام۔ دَپان، اَتھ منٛز ہسا چھِ دلالت کھڑا گژھنٕچ۔ یعنی یُتھُے قم کانٛہہ وَنان چھُ، تَمہِ سۭتۍ ہسا چھِ فِکرِ تران، یہِ ہسا چھُ ژھانڈان کھڑا گژھُن۔ ويقبل ياء المخاطب، بیٚیہِ چھُ یہِ یائے مخاطب قبول کران۔ تقول إذا أمرت المرأة، اگر ہسا تُہۍ کُنہِ ساتہٕ وَنان چھِو کٲنٛسہِ زنان مٔڈِس حُکُم، قومي، تُہۍ چھِو وَنان تٔمِس کھڑا گژھ۔ وكذلك اقعد واقعدي، کیٛازِ قعد يقعد باب چھُ یہِ، اَمہِ منٛز دوٚپ اقعد واقعدي۔ واذهب، یِتھَے پٲٹھۍ چھُ اذهب بیٛاکھ لفظ تہِ، یِتھَے پٲٹھۍ چھُ واذهبي، یعنی اذهبي تہِ چھُ بیٛاکھ لفظ۔ وقال الله تعالى، قرآنِ مجید، اللہ تعالیٰ فرماوان قرآنِ مجیدس منٛز، فكلي واشربي، فكلي واشربي، یعنی كلي یُس چھُ، یہِ چھُ امر، واشربي یہِ چھُ امر، اَسہِ ظٲہِر باسان۔ یہِ ہسا چھُ امر۔ فلو دلت الكلمة على الطلب، یہِ ہسا چھُ دلالت کران یِم کلمہٕ کتھ، اکھ طلب اکھ ژھانڈان۔ ولم تقبل ياء المخاطب، مگر یائے مخاطب چھِنہٕ یِم قبول کران کینٛہہ۔ فهي اسم فعل، یِم ہسا چھِ اسمِ فعل۔ یِمن ونو نہٕ امر کینٛہہ۔ یہِ چھُ ابن ہشام لیکھان قطر النداہس اندر کہِ اَسہِ چھُ باسان یُس یہِ كلي چھُ، واشربي چھُ، یہِ ہسا چھُ باسان اَسہِ یِم ہسا چھِ امر، حالانکہ امر چھِنہٕ یہِ کینٛہہ، بلکہِ یِم کیٛاہ چھِ؟ اسمِ فعل۔ کیٛازِ؟ یہِ ہسا چھُ یائے مخاطب قبول کران کینٛہہ۔ اَمہِ پتہٕ چھِ دَپان نحو صه بمعنى اسكت۔ یِتھَے پٲٹھۍ چھُ اگر کانٛہہ وَنہِ صه، صه حظ تَمیُک ترجمہٕ گوٚو معنی اسكت، یعنی ژٕ روٗز خاموش۔ ومه بمعنى اكفف۔ أو قبلت ياء المخاطبة ولم تدل على الطلب۔ یا کُنہِ ساتہٕ آسہِ یہِ قبول کران، یا کُنہِ ساتہٕ آسہِ اَتھ یائے مخاطب، ولم تدل على الطلب، مگر دلالت آسہِ طلبس پٮ۪ٹھ کران، یعنی نیسسری چھُ، ضروٗری چھُ فعلِ امرس منٛز اکھ گژھِ یائے مخاطب قبول کرُن، بیٚیہِ گژھِ طلب آسُن۔ ییٚمہِ گرِ طلب یائے مخاطب قبول کرِ، تیٚلہِ ہٮ۪کو أسۍ تتھ لفظس ؤنِتھ، یہِ ہسا چھُ امر۔ اگر نہٕ، تیٚلہِ چھِ وَنان اسمِ فعل۔ نحو، أنت يا هند تقومين وتأكلين لم يكن فعل أمر۔ دَپان یِم زٕ لفظ، اگرچہِ أسۍ وَنان چھِ أنت يا هند تقومين وتأكلين، اگرچہِ أسۍ یِم استعمال کران چھِ بصورتِ طلب کُنہِ ساتہٕ، یا طلب چھِنہٕ بنان یہِ کینٛہہ، تیٚلہِ تَتھ صوٗرتَس منٛز لم يكن فعل أمر، یِم نہ سا چھِ بنان فعلِ امر تیٚلہِ کینٛہہ۔ تَمہِ پتہٕ دَپان ابن ہشام، ثم بينت أن حكم فعل أمر، دَپان اَمہِ پتہٕ کرو أسۍ بیان فعلِ امرُک حُکُم کیٛاہ چھُ۔ في أصل البناء على السكون، دَپان اصل ہسا چھُ مبنی علی السکون آسان۔ فعلِ امر ہسا چھُ اصلی مبنی علی السکون آسان۔ نحو اضرب واذهب، یعنی اذهب، چھُنہ؟ اَسہِ چھُ واو ترٛوومُت سۭتۍ۔ وقد يبنى على حذف آخره، اور کُنہِ ساتہٕ چھُ یہِ مبنی آسان ٲخری حرف کہِ حذفہٕ سۭتۍ۔ وذلك إذا كان معتلا، ییٚمہِ گرِ اَتھ ٲخری حرف حرفِ علت آسہِ، حرفِ علت آسہِ، تَتھ صوٗرتَس منٛز ییٚمہِ گرِ سُہ حذف چھُ یِوان کرنہٕ، اَتھ چھُنہٕ پَتہٕ لاسٹَس روزان تیٚلہِ اَمہِ گرِ جزم کِہیٖنۍ، یِتھ پٲٹھۍ أسۍ ارم چھُ، اخش چھُ۔ وقد يبنى على حذف النون، یا کُنہِ ساتہٕ چھِ أسۍ نوٗن حذف کران۔ وذلك إذا كان مسندا لألف، ییٚلہِ اثنين، ییٚلہِ تثنیہ کِس صوٗرتس منٛز اَتھ الف چھُ یِوان۔ نحو قوما، تَمہِ کِنۍ چھِ أسۍ وَنان قوما، أو واو جمع، یا واوِ جمع آسہِ۔ سمجھ آوا؟ نحو مثال قوموا، أو یاء مخاطبة، یا یاء مخاطبہ آسہِ، نحو قومي۔ ولما كان بعض كلمات الأمر مختلفا فيه، حالانکہ یِم زن کینٛہہ کلمات یِم زن امرٕکۍ چھِ، تِم ہسا چھِ اختلاف تھاوان۔ کتھ صوٗرتس منٛز؟ هل هو فعل أو اسم، کیٛاہ یِم چھا اسم یا یِم چھا فعل؟ نبهت عليه كما فعلت ذلك في فعل الماضي، دپان بہٕ ہسا کرٕ تۄہہِ ضروٗری آگاہ، یِتھ پٲٹھۍ مےٚ تۄہہِ فعل ماضیَس منٛز آگاہ کٔرِو۔ وهو ثلاثة، تِم ہسا چھِ ترٛےٚ، هلم وهات وتعال۔ السلام علیکم ورحمۃ اللہ۔